أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم. صدق الله العلي العظيم. إن الذين كفروا، پٔزۍ پٲٹھۍ یِمو اِنکار کوٚر، سواء عليهم، تِہنٛدِ خٲطرٕ چھُ برابر، أأنذرتهم، تُہۍ تِم کھوژنٲوہُکھ، أم لم تنذرهم، یا متہٕ کھوژنٲوہُکھ، لا يؤمنون، تِم اَنن نہٕ ایمان۔ ختم الله على قلوبهم وعلى سمعهم، اللہ تعالیٰ ہن ترٛٲو مۄہر تِہنٛدٮ۪ن دِلن تہٕ تِہنٛدٮ۪ن کنن پٮ۪ٹھ، وعلى أبصارهم غشاوة، تہٕ تِہنٛدٮ۪ن أچھن پٮ۪ٹھ ترٛووُن پردٕ، ولهم عذاب عظيم، تِہنٛدِ خٲطرٕ چھُ بوٚڑ عذاب۔ یِم چھِ آیت نمبر 6 تہٕ آیت نمبر 7۔ گۄڈٕنِچن پانٛژن آیاتِ مبارکن منٛز کوٚر اللہ تعالیٰ ہن ایمان والٮ۪ن ہُنٛد تذکرٕ کہِ قرآنِ کریٖم چھِ ایمان والٮ۪ن خٲطرٕ ہدایتُک ذٔریعہٕ، یِمن ایمان والٮ۪ن یِم یِم خوٗبی گٔژھ آسٕنۍ۔ اَمہِ پتہٕ چھِ 15 آیتن منٛز اللہ تعالیٰ کٲفرن ہُنٛد تذکرٕ کران۔ کٕمن ہُنٛد؟ یِم اللہ تعالیٰ سٕنٛدۍ نافرمان چھِ۔ تِمن نافرمانن منٛز چھِ زٕ جماعت۔ اکھ جماعت گٔے سۄ، یِم بالکل علی الاعلان اسلامس انکار ٲسۍ کران۔ یِتھ پٲٹھۍ مُسلمان اسلامس پٮ۪ٹھ ڈٔٹِتھ ٲسۍ، یِتھے پٲٹھۍ ٲسۍ یِم لُکھ کُفرس پٮ۪ٹھ ڈٔٹِتھ۔ بیٛاکھ جماعت چھےٚ سۄ کٲفرن ہٕنٛز، یِم دُنیہٕکۍ غرضہٕ موٗجوٗب، دُنیہٕکہِ فٲیدٕ حٲصِل کرنہٕ خٲطرٕ بظٲہِر ٲسۍ تِم ایمان اَنان، کلمہٕ پران، مُسلمانن شانہٕ بہ شانہٕ سۭتۍ آسان، مگر دِلس منٛز اوس تِمن کُفر کھٔٹِتھ آسان۔ دِلہٕ سان ٲسۍ نہٕ تِم ایمان اَنان، تِمن پیوٚو ناو منافقین۔ 15نٕے آیتن منٛز، یِمن 15 آیتِ کریٖمن منٛز چھِ گۄڈٕنِچن دۄن آیہِ کریٖمن منٛز اللہ تعالیٰ تِمن کٲفرن ہُنٛد تذکرٕ کران، یِمو علی الاعلان انکار کوٚر۔ پتہٕ ٲخری 15، 13 آیتن منٛز چھِ اللہ تعالیٰ منافقن ہُنٛد تذکرٕ کران۔ وٕنکٮ۪ن یِم زٕ آیہِ کریٖم پٔرۍ، اتھ منٛز چھِ اللہ تعالیٰ یِمنٕے کٲفرن متعلق بیان کران، یِم ظٲہرن تہِ ٲسۍ انکار کران تہٕ دِلہٕ سان تہِ ٲسۍ ایمانس خلاف۔ تِم ٲسۍ بڑٕ سخت دِل، ابو جہل، ابو لہبس ہی پٲٹھۍ، یِمن متعلق اللہ تعالیٰ فرماوان، إن الذين كفروا، پٔزۍ پٲٹھۍ یِمو کُفر کوٚر۔ اِنَّ، ییٚتٮ۪تھ تہِ لفظ یی قرآنس منٛز، امیُک ترجمہٕ چھُ گژھان بے شک۔ کیٛاہ چھُ گژھان؟ یتھ أسۍ ونان پٔزۍ پٲٹھۍ، یقیناً۔ الذين، تِم لُکھ، اتھ گژھِ ترجمہٕ كفروا، یِمو کُفر کوٚر۔ یِمو کُفرُک لُغوی معنی چھِ کانٛہہ چیٖز کھٔٹِتھ تھاوُن، کانٛہہ چیٖز کھٔٹِتھ تھاوُن۔ اور شرعی اعتبار چھِ وَنان کُفر، یُس شریعتن فرض کوٚر، تَتھ پتہٕ کانٛہہ اِنکار کرِ، سُہ گوٚو کُفر۔ اِنکار کرن وول گوٚو کٲفِر، اِنکار کرن وول گوٚو۔ نماز چھِ فرض، اگر کانٛہہ نماز اِنکار کرِ، یہِ بنیو کٲفِر۔ کیٛاہ بنیو؟ تَمہِ منٛز درٛاو كفروا، یِمو لوٗکو کُفر کوٚر، سواء، برابر۔ سواء ترجمہٕ گوٚو برابر چھِ، اِکوَل۔ عليهم، تِمن خٲطرٕ۔ کٕمن خٲطرٕ؟ کٲفرن خٲطرٕ۔ کیٛاہ؟ أأنذرتهم، تُہۍ کھوژنٲیہُکھ یا رسول اللہ صلی اللہ علیہ وسلم تِم، أم لم تنذرهم، یا متہٕ کھوژنٲیہُکھ، لا يؤمنون، کیٛاہ چھُ برابر؟ تِم اَنن نہٕ ایمان۔ لا گوٚو نہ، يؤمنون ایمان اَنُن، لا يؤمنون تِم اَنن نہٕ ایمان۔ یتھ منٛز چھُ اللہ تعالیٰ تِمن کٲفرن ہُنٛد تذکرٕ کران، یِم یِمن متعلق اللہ تعالیٰ ہس باسیو کہِ یِہِنٛدۍ دِل چھِ وۄنۍ ییٖتۍ سخت بنیمٕتۍ، رۄبن کوٚر تِمن خٲطرٕ اعلان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ یِمن کھوژنٲیہُکھ یا مت کھوژنٲیہُکھ، تِم ایمان انن نہٕ۔ حضوٗرن متعلق آو یتھ منٛز بیان کرنہٕ، أأنذرتهم، تُہۍ کھوژنٲیتوکھ یا مت کھوژنٲیتوکھ۔ یہِ درٛاو لفظ انذار منٛز۔ کمہِ منٛز درٛاو؟ انذار گوٚو کھوژناوُن، مگر تمہِ طریٖقہٕ سان یتھ منٛز شفقت تہِ آسہِ، یتھ منٛز شفقت تہِ آسہِ۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ اُمتس کھوژناوان اللہ تعالیٰ سٕنٛدِ خوفہٕ نِش، جہنمہٕ نِش، عذاب نِش، مگر سۭتۍ سۭتۍ اوسُکھ شفقت، سۭتۍ سۭتۍ ٲسٕکھ، یِتھ پٲٹھۍ موج یا مول بچس کُنہِ غلط چیٖزس نِش کھوژناوان چھِس، مگر شفقت چھِس آسان۔ امہِ موٗجوٗب ہٮ۪کو نہٕ أسۍ ژوٗرس ؤنِتھ نذیٖر۔ نذیٖر گوٚو کھوژناوَن وول، شفقت سان۔ ڈاکوٗ چھُ کھوژناوان کٲنٛسہِ، مگر تٔمِس چھُ آسان تَمہِ ساتہٕ رحم کینٛہہ، سُہ چھُ تَمہِ ساتہٕ ہٮ۪کان اِنسانَس ختم تہِ کٔرِتھ۔ حضوٗر صلی اللہ علیہ وسلمَس چھُ اکھ نامِ مُبارک نذیٖر۔ کیٛاہ؟ یعنی سۄ ذات یِم کھوژناوان چھِ اُمتَس، مگر سۭتۍ سۭتۍ چھکھ شفقت آسان۔ حضوٗر صلی اللہ علیہ وسلم اُمتَس ہمیشہِ ڈراوان، مگر شفقت ٲس۔ اتھ منٛز فرموو اللہ تعالیٰ ہن، یا رسول اللہ صلی اللہ علیہ وسلم، یِم تُہۍ کھوژنٲیتوکھ یا مت کھوژنٲیتوکھ، یِم انن نہٕ ایمان۔ تتھ چھُ وجہ، ختم اللہ علی قلوبہم وعلی سمعہم، اللہ تعالیٰ ہن چھِ یِہنٛدٮ۪ن دِلن تہٕ یِہنٛدٮ۪ن کنن پٮ۪ٹھ مۄہر ترٲومٕژ۔ کیٛاہ ترٲومٕژ؟ اور مۄہر چھِ یِوان تتھ چیٖزس تراونہٕ یتھ ہر کُنہِ جایہِ اژنٕچ گُنجٲیش آسہِ، اژنٕچ گُنجٲیش آسہِ۔ چوٗنٛکہِ دِل چھُ، اتھ چھِ ژۄپٲرۍ خیالات یِوان۔ کنس منٛز یی آواز دٔچھنہِ سایڈٕ تہِ، کھوورِ سایڈٕ تہِ، برونٛٹھ کَنہِ تہِ، پٔتۍ کِنۍ تہِ۔ اتھ کوٚر اللہ تعالیٰ ہن لفظ استعمال، یِمن کوٚر اللہ تعالیٰ ہن مۄہر۔ کیٛاہ کٔرنکھ؟ اور أچھ چھِ برونٛہہ کُن وٕچھان، سُہ چھُنہٕ پٔتِم وٕچھان۔ ییٚلہِ اتھ پردٕ گژھِ، یہِ چھُ وٕچھُن بنٛد کران۔ اللہ تعالیٰ چھُ تَمِچ تعبیٖر کران، وعلی ابصارہم غشاوۃ، تِہنٛدٮ۪ن أچھن پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن پردٕ۔ کیٛاہ کوٚرنکھ؟ یعنی وۄنۍ چھَنہٕ تِمن سۄ صلٲحیت، یِم ہیٚکن نہٕ وٕچھِتھ، نہ چھِ تِمن سۄ صلٲحیت دِلس منٛز، یِم ہیٚکن یِم اتھ متعلق صحیح خیالات، نہ چھِ تِمن کنن سۄ صلٲحیت، یِم ہیٚکن صحیح بوٗزِتھ۔ ولہم عذاب عظیم، تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہن سُہ عذاب تھوٚومُت یُس ساروی کھۄتہٕ بوٚڑ آسہِ۔ سُہ عذاب کیٛاہ آسہِ؟ جہنمس منٛز۔ اللہ تعالیٰ بچٲیِن پننہِ غضبہٕ نِش، پننہِ قہرٕ نِش۔ اللہ تعالیٰ کٔرِن ایمان تہِ عطا، ایمان سۭتۍ سۭتۍ کٔرِن اعمالِ صالحہ عطا۔ وآخر دعوانا أن الحمد لله۔